ہیمال تہٕ نٲگۍ راے۔ پیش چھےٚ یہِ سلسلہٕ وار کٲشِر دٔلیٖل، یۄس کٲشرٮ۪ن ہٕنٛدِس یادٕ وترِس اندر پیوست چھےٚ۔ ییٚمہِ سلسلہٕ وار دٔلیٖلہِ ہٕنٛزٕ شکلہٕ چھےٚ خیٲلی تہٕ چھےٚ آمژٕ یہِ دٔلیٖل مزید دلچسپ بناونہٕ باپتھ استعمال کرنہٕ۔ یہِ دٔلیٖل کۭژاہ چھےٚ پوٚز تہٕ کۭژاہ چھےٚ خیٲلی، سُہ تبصرٕ حض کرو الگ پٲٹھۍ۔ یہِ دٔلیٖل چھےٚ ژھۄٹٮ۪ن قٕسطن اندر باونہٕ تہٕ تیار کرنہٕ آمٕژ، ییٚمیُک مقصد یہِ چھُ زِ کمس وقتس اندر یِن قٕسط مُکمل کرنہٕ۔ یہِ دٔلیٖل مُکمل سپدنس پٮ۪ٹھ یِن یِم سٲری قٕسطہٕ أکِس بٔڑِس ویڈیوس منٛز پیش کرنہٕ۔ ہیمال تہٕ نٲگۍ راے۔ اگر تۄہہِ سٲنۍ یہِ کوٗشِش ٹارِ آسہِ کھسان، تُہۍ ہیٚکِو سٲنۍ یوٗٹیوٗب چینل مِسٹر کٲشُر سبسکرائب کٔرِتھ تہٕ سۭتی فیس بُکس پٮ۪ٹھ مُنیٖر سپیکس پیج فالو کٔرِتھ، تہٕ اَمہِ علاوٕ ہیٚکِو تُہۍ اَسہِ سۭتۍ ٹویٹر تہٕ بیٚیہِ انسٹاگرامس پٮ۪ٹھ تہِ جُڑِتھ۔ ہیمال تہٕ نٲگۍ راے۔ یہِ دٔلیٖل چھےٚ جے ہنٹن ناولز سٕنٛزِ کِتابہِ فوک ٹیلز آف کشمیر منٛز ژارنہٕ آمٕژ، ییٚمِکۍ رٲوی چھِ پنڈت شِورام، بانہٕ محلہ، سرینگر۔ ہیمال تہٕ نٲگۍ راے، قٕسط 1۔ یہِ اوس اکھ غریٖب برہمن، ییٚمِس سودارام ناو اوس۔ تٔمۍ سُنٛد کُل سرمایہِ اوس اکھ پرٛون جایہِ پۄہرا تہٕ اکھ رانٹس ہِش زنانہٕ، یۄس سودارامس کتھِ کتھِ پٮ۪ٹھ اگادِ ٲس گژھان۔ سودارام اوس دَیہِ سٕنٛدِس دِنس پٮ۪ٹھ رٲضۍ تہٕ اوس نہٕ دَیس سۭتۍ کانٛہہ شکایت تھاوان۔ سُہ اوس اکثر ونان، "پرمیشورن زن دیُت نہٕ مےٚ زیادٕ، تہٕ بہٕ خۄش چھُس زِ تٔمۍ سٕنٛدِس یژھنس پٮ۪ٹھ کرٕ بہٕ شکایت۔" اما پوٚز، سودارامس اوس زنانہِ ہٕنٛز درٕہ کھالٕنۍ سخ عذاب کران تہٕ سُہ اوس أمِس نِش دوٗرٮ۪ر اختیار کرُن یژھان۔ مگر بِچور کرِہے کیٛاہ؟ ٲخٕر ٲسٕس خاندارِنۍ۔ سودارامس آو اکہِ دۄہ خیال زِ چھُنا صلاح زِ بہٕ گژھٕ دوٗر کُنہِ مُلکس تہٕ تٔتۍ کڑٕ آرامٕکۍ دۄہ پونٛش۔ تٔمِس آو خیال تہٕ ووٚنُن پننہِ آشنہِ، "فلٲنۍ مُلکس منٛز چھُ اکھ بادشاہ، یُس غریٖبن غُرباتن مدد چھُ کران۔ چھُنا صلاح بہٕ دِمہٕ ہاو تس نِش نظرا؟ مگر چون چھُم نا پھیران، کتہِ لگٮ۪م دِل ژےٚ ورٲے؟" زنانہِ دوٚپُس واپس، "گژھ، گژھ، ژےٚ کُس کار چھُے؟ مےٚ چھَنہٕ پتہ۔" سودارامن کٔر جلدی سفرٕچ تیٲری تہٕ درٛاو۔ کُنہِ جایہِ تھکھ دِنہٕ ورٲے پوٚک سٮ۪ٹھاہ تیز تہٕ ووت أکِس جنگلس اندر۔ تیز پکنہٕ موٗجوٗب اوس تھوٚکمُت، توے ترٛٲوٕن لر تہٕ پیٚیس نِندٕر۔ یتھ جایہِ أمِس نِندٕر پیٚیہِ، تتہِ اوس نزدیٖکھٕے اکھ ناگ۔ سودارامس یُس بۄکھچہِ سۭتۍ اوس، سُہ اوسُس ڈٔکھِس۔ سُہ اوس شۄنٛگتھٕے زِ ناگہٕ منٛز کھوٚت اکھ سُرفہٕ بچہٕ تہٕ ژاو پھُٹجہِ منٛز۔ کیٛاہ تام لٔج سودارامس پَے زِ پھُٹجہِ منٛز ژاو سۄرپھ۔ سودارامن کوٚر اتھ گوٚل بنٛد تہٕ گوٚو سٮ۪ٹھاہ خۄش۔ گٔے کیٛاہ کتھ! سودارامس آو خیال، چھُنا صلاح بہٕ گژھٕ واپس زنانہِ نِش تہٕ تٔمِس دِمہٕ یہِ فُٹیج۔ سۄ مٕژرایہِ اتھ ضروٗر تہٕ اورٕ نیرٮ۪س سرف۔ تہٕ کیٛاہ سا بہٕ چھَس تہٕ شوٹھ گژھِ آزاد۔ خوشی اندر ووٚتھ سودا رام تہٕ درٛاو گرٕ کُن واپس تہٕ ووت گرٕ۔ گرٕ وٲتِتھ پیٚیَس زنان بُتھِ تہٕ ووٚننَس، وَلَے بٲلۍ، بہٕ ہے گژھَے بادشاہَس نِش۔ زنانہِ ہُنٛد ٹسنہٕ بوٗزِتھ گوٚو سودا رام کیُتھ تام ہیوٗ۔ در جواب دوٚپنَس، مےٚ ہے پیوٚو واپس یُن، مےٚ ہے پیوٚو واپسٕے یُن۔ بہٕ ہیوٚکُس نہٕ ژےٚ نِش دوٗر روٗزِتھ۔ رٹھ، مےٚ أنی چانہِ باپتھ یہِ ڈٲے۔ اَژھ اندر تہٕ وُچھ پانے۔ سودا رامن ووٚنُس، رٹھ سا، اَژھ اندر تہٕ وُچھ، کۄس ڈٲلۍ چھے پنٕنۍ ٹٲٹھۍ خاندارن أنِمٕژ۔ کیٛاہ سودا رامن زنان کھولیا یہِ فُٹیج تہٕ سرف کیٛاہ کرِ؟ یہِ سرف کریا سودا رامس پننہِ زنانہِ نِش آزاد؟ یہِ حض وُچھو سلسلہٕ وار دٔلیٖل ہیمال تہٕ نٲگۍ راے ہٕنٛدِس دوٚیمِس قٕستس اندر۔ تمِچ نوٹیفکیشن پراونہٕ باپتھ کٔرتو مُنیٖر سپیکس یوٗٹیوٗب چینل سبسکرائب تہٕ مُنیٖر سپیکس فیس بُک پیج فالو۔ سمکھو جلدی ییٚمہِ دٔلیٖلہِ ہُنٛد دوٚیِم قٕسطہٕ ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔